صحابو کوٚر سوال، صحابو کوٚر سوال، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فلٲنۍ خاتوٗن چھَنہٕ حض، سۄ حض تیٖژاہ نماز پران، سۄ حض تیٖژاہ عبادت کران، سۄ حض تیوٗتاہ خٲرات کران، سۄ حض مشہوٗر عبادتن منٛز، مگر تٔمِس ٲس اکھ غلطی، پننہِ ییٚمہِ زیٚیہِ سۭتۍ پننٮ۪ن ہمساین تکلیف واتناوان۔ فرمووُکھ، "هي في النار"، نارس کر دٲخل پروردگار۔ سۄ پٔرتن یِم نماز خانہ کعبس منٛز، سۄ پٔرتن یِم نماز مسجد نبویس منٛز، "هي في النار"، نارس کر دٲخل پروردگار۔ پنُن ہمسایگی یہِ کٔرِو سیوٚد مُسلمانو، پنٕنۍ بایی چارگی کٔرِو سیوٚدُے مُسلمان۔ ہتہٕ حض بیٛاکھ خاتوٗن حض کمٕے پہمتھ نماز پران، کمٕے پہمتھ خٲرات کران، مگر تٔمِس حض چھُ اکھ خٲصیت اکھ، گرِ اگر کینٛہہ تہِ چھُ آسان، سۄ حض چھِ تتھ چیٖزس زٕ حصہٕ کران، اکھ حصہٕ پننٮ۪ن ہمساین دِوان، بیٛاکھ حصہٕ پننِس عیالس دِوان۔ "هي في الجنة"، جنت دیُتُس پروردگار۔ وٕچھ دیٖن چھُ کیٛاہ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، ترمذی 1943 حدیث مبارک، ژھاوٕج کران ذبح، امہِ پتہٕ چھُ پننِس غلامس ونان، یہِ کرُن جل جل تیار، تیار کٔرِتھ غٲر مسلم چھُ ہمساے، أمِس واتنٲیزِ پنُن حصہٕ۔ ٹھیٖک حض چھُ۔ ژھاوٕج آیہِ ذبح کرنہٕ، سُہ چھُ تیار کران۔ آو عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، ژھاوٕج گیا تیار، سیُن گوٚوا تیار، یہِ نعمت گیا تیار، یہِ بٲگراو، غٲر مسلم چھُ ہمساے، گۄڈٕ واتنٲیزِ تٔمِس پنُن حصہٕ۔ ترٛیٚیہِ لٹہِ یِوان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، غٲر مسلم چھُ ہمساے، گۄڈٕ واتنٲیزِ تٔمِسٕے پنُن حصہٕ۔ اللہ۔ اگر ہمساے غیر مسلم تہِ آسہِ، تیٚلہِ تہِ چھُ تُہُنٛد حق، اے مسلمان۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأصحاب الشمال ما أصحاب الشمال. في سموم وحميم وظل من يحموم لا بارد ولا كريم. إنهم كانوا قبل ذلك مترفين وكانوا يصرون على الحنث العظيم. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہاے لوٗکو، یاد چھُنا مصطفیٰ؟ ہاے لوٗکو، یاد چھُنا مصطفیٰ؟ ذاتِ پاکن سوٗزمُت سُے پیشوا۔ ذاتِ پاکن سوٗزمُت سُے پیشوا۔ راہِ جنت تھوٚو تِمو ظٲہِر کٔرِتھ۔ راہِ جنت تھوٚو تِمو ظٲہِر کٔرِتھ۔ رحمتِ بے حد تِمن پٮ۪ٹھ از خدا۔ رحمتِ بے حد تِمن پٮ۪ٹھ از خدا ہاو۔ مٹہِ اوسُکھ واتناوُن حُکمِ دیٖن۔ مٹہِ اوسُکھ واتناوُن حُکمِ دیٖن۔ وُچھ حدیثن منٛز تھووُکھ آبِ ہدا۔ وُچھ حدیثن منٛز تھووُکھ آبِ ہدا۔ ذاتِ پاکن سوٗزمُت سُے پیشوا۔ گوٚو منور باغ اسلامُک تمام۔ گوٚو منور باغ اسلامُک تمام۔ سۭتۍ ٲسِکھ چار یار باوفا۔ سۭتۍ ٲسِکھ چار یار باوفا۔ ہاے لوٗکو، یاد چھُنا مصطفیٰ؟ ذاتِ پاکن سوٗزمُت سُے پیشوا۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، یۄس مےٚ آیت تلاوت کٔر پننِس خطبس اندر، یہِ چھُ سورہ واقعہ۔ ییٚلہِ أسۍ آیت نمبر 41 پٮ۪ٹھ 46 پرو، اللہ تعالیٰ بیان فرماوان، "وَأَصْحَابُ الشِّمَالِ مَا أَصْحَابُ الشِّمَالِ۔" ہے، چھِ کیٛاہ نوم اصحابِ شمال؟ یِم کۭتیٛاہ بدتریٖن چھِ۔ اصحابِ شمال پیوٚو تِمن ناو، یِمن کھوورِس اتھس کیٛاہ دی نامۂ اعمال ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ وَأَصْحَابُ الشِّمَالِ مَا أَصْحَابُ الشِّمَالِ۔ ہے نوم اصحابِ شمال۔ یِم کیٛاہ چھِ یِم اصحابِ شمال؟ یعنی یِم چھِ بدتریٖن لوٗکھ۔ فی سموم و حمیم۔ اللہ تعالیٰ بیان فرماوان، یِم آسن گرم ہوہس منٛز تہٕ گرم آبس منٛز، یعنی جہنمُک آب۔ امہِ پتہٕ پیٚیہِ یِمن جہنمین نظر۔ وظل من یحموم۔ اکھ سایہِ آسہِ، یِمن باسہِ یہِ چھُ سایہِ۔ أسۍ ییٚلہِ کُنہِ جایہِ سایہِ چھِ وٕچھان، اتھ سایس تل چھِ ٹھنڈی، اتھ سایس تل چھُ آرام۔ مگر رۄب کران بیان، یُس یہِ سایہِ آسہِ، یہِ آسہِ جہنمُک سایہِ، یہِ آسہِ امہِ دُہُک سایہِ، یُس یہِ دُہ آسہِ وۄتھان۔ لا بارد ولا کریم، سُہ دُہ کیٛاہ آسہِ؟ لا بارد ولا کریم، سُہ دُہ نہ آسہِ ٹھنڈٕ، سُہ سایہِ نہ آسہِ ٹھنڈٕ، نہ آسہِ تتہِ آرام۔ پتہٕ کران رۄب بیان، انہم کانوا قبل ذلک مترفین۔ یِم گٔے تِم، یِم دُنیاہس منٛز ٲسۍ عیش و عشرتٕچ زندگی گُزاران۔ دیٖنُک اوس نہٕ کانٛہہ غم، شریعتُک اوس نہٕ کانٛہہ غم، ثواب گۄناہ یہِ کیٛاہ گوٚو، اَمیُک اوس نہٕ کانٛہہ غم۔ عیش و عشرتٕچ زندگی ٲسۍ گُزاران۔ وکانوا یصرون علی الحنث العظیم۔ پتہٕ ٲسۍ یِم بڑٮ۪ن بڑٮ۪ن گۄنہن پٮ۪ٹھ اصرار کران، یعنی یِم ٲسۍ بڑٮ۪ن بڑٮ۪ن گۄنہن پٮ۪ٹھ ڈاٹ کران۔ مسلمانو، اتھ آیتس منٛز دیُت اسہِ اشارٕ رب العالمینن تتھ دۄہس کُن، یتھ دۄہس محاسبہ آسہِ، نامہ اعمالن ہُنٛد وزن آسہِ، نامہ اعمال یِن عطا کرنہٕ۔ مسلمانو، کۭتۍ خۄش نصیب تِم، یِمن نامہ اعمال دٔچھنِس اتھس کٮ۪تھ یِن دِنہٕ، مگر کۭتۍ بد نصیب تِم، یِمن نامہ اعمال کھوورِس اتھس یی دِنہٕ۔ مسلمان، اچانک گژھِ دۄہ ظٲہِر، کانٛہہ خبرا آسہِ نہٕ آمٕژ ہے، خبر نے ؤنکھی کُنہِ جایہِ، فیس بُکس نے اوسُے، واٹس ایپس نے میسیج آیہِ، اچانک گژھِ دۄہ نمودار۔ دُنیا آسہِ مسلسل روانگی منٛز۔ ییٚلہِ حضرت اسرافیل علیہ الصلوۃ والسلامس حکم کرِ پروردگار، اسرافیل، دِسا صوٗرس پھۄکھ۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، سُہ چھُ پنٕنۍ گوشے مبارک دٲرِتھ انتظارس، مےٚ کر میلہِ حکم، یام حکم میلہِ، سُہ دِ صوٗرس پھۄکھ۔ یام یہِ گۄڈٕنیُک پھۄکھ دی، کائناتس منٛز گژھِ یِژھ آواز، امہِ آوازِ سۭتۍ گژھِ سورُے تہس نہس، گوٚو تباہ سورُے، سوائے ذاتِ پاکِ حضرت اللہ جل شانہ۔ ختم۔ امہِ پتہٕ یی أہنٛز دوٚیِم آواز، ییٚمہِ آوازِ سۭتۍ زٔمیٖنس منٛز یِم تہِ مدفوٗن آسن، یِم گژھن کھڑا۔ وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا، زٔمیٖنَس منٛز یہِ تہِ آسہِ، یہِ کَڑِ تہِ نٮ۪بَر۔ یِم مُردٕ نیرَن نٮ۪بَر۔ ننگے پاؤں، ننگے بدن، نیرَن حشرَس کُن، نیرَن محشرَس کُن۔ یُس محشرُک علاقہٕ شام کوٚر بیان جناب محمد رسول اللہ۔ پننٮ۪ن پننٮ۪ن عملن مطابق تُلٮ۪کھ پروردگار، اور پننیو پننیو عملو مطابق آسہِ عٲرق۔ أتھۍ عٲرقس منٛز آسن ڈُبیمٕتۍ، آفتاب آسہِ اکوے میٖل۔ اللہ اکبر۔ 50,000 ہُنٛد، 50,000 ؤرین ہُنٛد اکھ دۄہ، امِچ سختی آیہِ مسلمانن۔ امہِ پتہٕ آسن سٲری پیاران، تریش چماو پھیاہ پھیاہ کران۔ پرٛٮ۪تھ کانٛہہ پیغمبر آسہِ پننِس پننِس حوضس پٮ۪ٹھ انتظار کران۔ یتھ امتس تہِ آسہِ حوض کوثرس پٮ۪ٹھ انتظارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مشرک چھِ امہِ نِش نا امید، منافق چھِ امہِ نِش نا امید، بدعتی چھِ امہِ نِش نا امید۔ پننِس اُمتین، پننٮ۪ن اُمتین تریش چٲوِتھ، حوض کوثر چٲوِتھ، فرمووُکھ، یُس اکہِ لٹہِ چیٚیہِ تہٕ دوٚیمہِ لٹہِ لگہِ نہٕ تٔمِس تریش۔ میدانِ محشرس منٛز وۄنۍ کرِ ہا نہ کانٛہہ سفٲرِش، اے آدم، وۄنۍ ژٕے سۭتۍ، وۄنۍ وَن تہٕ ژٕے سٲنِس رۄبس۔ اے نوح، وۄنۍ وَن تہٕ ژٕے سٲنِس رۄبس۔ اے ابراہیم، وۄنۍ کر تہٕ ژٕے رۄبس التجا۔ اے عیسیٰ، وۄنۍ کر تہٕ ژٕے التجا۔ اے عظیم پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کٔرِو تُہی رۄبس زارٕ پار۔ مقامِ محمود کرِ عطا پروردگار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سجدٕ ریز سپدن، دعا کرن، حمد و ثنا کرن بیان۔ فرمووُکھ، تیٖتیٛاہ حمد و ثنا ہیٚچھنایم پروردگار۔ رۄب سٕنٛدِ اجازتہٕ تُلہِ سرِ مبارک تھوٚد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چلان چھُ اکہِ اکہِ امورُک سلسلہٕ، چلان چھُ اکہِ اکہِ امورُک سلسلہٕ۔ نبی صلی اللہ علیہ وسلم کوٚر بیان، رب العالمین کرِ گۄڈٕ ظٲہِر پنُن زانوِ مبارک۔ نمازِ گُزار یِم تہِ دُنیاہَس منٛز ٲسۍ، یُتھُے تِمن نظر پیٚیہِ، تِم وسن یکدم سجدس۔ تِم کرن یکدم سجدٕ، مگر یِم بے وفا ٲسۍ، بدتریٖن ٲسۍ، بے نمٲزۍ ٲسۍ، تِہنٛدٮ۪ن کمرن گژھِ کُنی میخ، تِم ہٮ۪کن نہٕ سجدٕ کٔرِتھ۔ ؤلِو اہلِ ایٖمانو، رٔٹِو پنُن نامہ اعمال۔ دٔچھنِس اتھس کٮ۪تھ میلہِ نامہ اعمال، ؤلِو بدنصیٖبو، رٔٹِو کھوورِس اتھس نامہ اعمال۔ اللہ اکبر۔ کۭتۍ آسن تِم یِم پننیو عملہٕ کیو وجہو جنت چہِ عظیٖم نعمت نِش تھایکھ محروٗم پروردگار۔ ہتا حظ یِمو حظ اوس حج تہِ کوٚرمُت۔ منٛزٕ ٲسۍ گرٕ پتہٕ گرٕ گژھان، ؤلِو اَسہِ چھُ حجس نیرُن، مگر تِم عملہٕ آسکھ کرِمژ زندگی منٛز، حج کرِہکھ ضایع پروردگار۔ تس روزٕ، تمِچ نہ حظ کتھے، صیام، تمِچ نہ حظ کتھے، تہجد، تمیُک نہ حظ کتھے۔ تِم تمام عملہٕ کرِہکھ ضایع پروردگار۔ فرمووُکھ، جنت چھُ کیٛاہ؟ جنتُک مُشُک ہایکھ نہٕ پروردگار۔ یِمے عملہٕ چھِ مےٚ کینٛہہ ییٚتنَس بیان کرنہِ۔ گۄڈٕنِچ عمل یۄس أکِس اِنسانَس، بنی آدمس روزِ محشرس منٛز کرِ رُسوا، سُہ گوٚو کِبُر۔ اے مُسلمانو، تکبُر چھُ اکھ خطرناک چیٖز۔ نبی صٲبو کیٛاہ کوٚر بیان صلی اللہ علیہ وسلم؟ فرمووُکھ، تکبُر، کِبُر، یہِ چھُ رۄب سٕنٛز ژادر۔ ہے، رۄب چھا ژادر ولان؟ نہ، تہِ کیٛاہ گوٚو؟ رۄب سُنٛد صفت۔ اور سُہ شخص کوتاہ بدنصیٖب چھُ یُس پننِس پانس منٛز چھُ یہِ کِبُر اختیار کران۔ یہِ حُسنُک چھا؟ یہِ مالُک چھا؟ یہِ صحتُک چھا؟ یہِ عبادتُک چھا؟ یہِ علمُک چھا؟ یہِ کِبُر چھُ خطرناک چیٖز۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمنٕے متکبرن انہِ روزِ محشرس منٛز رب العالمین ریٚیہِ ہٕنٛز شکل دِیَکھ ذات ذوالجلال حضرت اللہ جل شانہ۔ یہِ گوٚو گۄڈٕنیُک عذاب، شکل گژھِ تبدیٖل، ریٚیہِ ہٕنٛز شکل۔ دوٚیِم عذاب، اَمہِ پتہٕ کرِ یِمن دٲخل رب العالمین جہنم کِس جیل خانس منٛز۔ اللہ اکبر۔ کانٛہہ کٲنٛسہِ وَنان، ہے، جیل خان، قٲد خان، قٲد خان چھُ عذابٕے، مگر یہِ چھُ جہنمُک جیل خان۔ جہنم چھُ آلریڈی عذاب، پتہٕ اَتھ عذابس منٛز جیل خان، یہِ کوٗتاہ خطرناک عذاب آسہِ۔ ییٚتہِ کِس قٲد خانس منٛزٕے توتہِ یِوان چھِ، ہے، وَل سا کھےٚ سا، دال چھے، ژوٚٹ چھے، چاے چھے، کھےٚ سا۔ مگر تَتیُک قٲد خان فرمووُکھ، طینۃ الخبال چایکھ پروردگار۔ تہِ کیٛاہ حظ گوٚو؟ جہنمی آسن دزان، اتھ دزنس دوران یُس جہنمین رس آسہِ وسان، یِہوٚے رس دی یِمن متکبرن چاونہٕ خٲطرٕ ذات ذوالجلال حضرت اللہ جل شانہ۔ کمہِ چیٖزُک کِبُر مُسلمان؟ کمیُک تکبر؟ کمیُک مُسلمان؟ تکبر چھُ سُہ چیٖز، یہِ کرِ روزِ محشرس منٛز رُسوا۔ رۄب دِیِن یتھ جماعتس نجات۔ آمین یا رب العالمین۔ دوٚیِم عمل کٔر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لِکُلِّ غَادِرٍ وِعَاءٌ عِنْدَ دَسْتِهِ يَوْمَ الْقِيَامَةِ۔ دُنیاہس منٛز وعدٕ خلافس وعدٕ پھُٹراون وٲلِس، عہد شکنی کرن وٲلِس روزِ محشرس منٛز لاگٮ۪س رُسوٲیی تہٕ ذلالتُک جنڈٕ پروردگار۔ نماز گٔے ضایع، زکوٰۃ گوٚو ضایع، خیرات گوٚو ضایع۔ أمۍ چھِ وعدٕ خلٲفی کٔرمٕژ، وعدٕ خلافس لاگہِ کلس لاگٮ۪س رُسوٲیی ہُنٛد جنڈٕ پروردگار۔ تتہِ گژھِ رُسوا مُسلمان، تتہِ آسہِ آدم تہِ وٕچھان، تتہِ آسہِ نوح تہِ وٕچھان، تتہِ آسہِ موسیٰ وٕچھان، تتہِ آسن لچھِ بٔدۍ پیغمبر وٕچھان، تتہِ آسن لچھِ بٔدٮ۪ن پیغمبرن ہٕنٛدۍ لچھِ بٔدۍ اُمتی وٕچھان۔ فلٲنۍ شخص ہا کوٚر رُسوا پروردگارن۔ أمۍ کیٛاہ کوٚرمُت؟ وعدٕ خلٲفی۔ اوے موٗجوٗب دِژ بشارت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس مےٚ شٮ۪ن چیٖزن ہٕنٛز دی ضمانت، جنتٕچ ضمانت دِیَس رسول اللہ صلی اللہ علیہ وسلم۔ یُس شےٚ عملہٕ کرِ، جنتٕچ بشارت چھُس دِوان رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ عمل کٔرٕکھ بیان، اذا حدث احدکم فلا یکذب، ییٚلہِ کلام آسکھ کران، کلامس دوران ٲسۍ زِ نہٕ اپُز ونان۔ پوٚز ونن والہِ جنتٕچ بشارت چھُ دِوان رسول اللہ صلی اللہ علیہ وسلم۔ جنت زینُن کوتاہ سہل، پوٚز وَن، جنت دِیہِ پروردگار۔ دوٚیِم عمل، وَإِذَا وَعَدَ فَلَا يُخْلِفْ، ییٚلہِ وعدٕ ٲسِو کران، اتھ ٲسۍزیو نہٕ خلاف کران، اتھ ٲسۍزیو نہٕ وعدٕ خلٲفی کران، پنُن وعدٕ کٔرِو برابر۔ جنتٕچ بشارت چھُ دِوان رسول اللہ صلی اللہ علیہ وسلم۔ ایگریمنٹ چھُتھ کوٚرمُت کٲنٛسہِ سۭتۍ، ایگریمنٹ مہٕ پھٕٹراو۔ لین دین کِس معاملس منٛز مُسلمان واریاہ پتھ۔ غٲر مُسلِم برونٛٹھ برونٛٹھ، غٲر مُسلِم چانہِ کھۄتہٕ برونٛٹھ لین دین کِس معاملس منٛز۔ ایگریمنٹ چھُتھ کُنہِ جایہِ کوٚرمُت، حلف چھُتھ کُنہِ جایہِ تُلمُت، وعدٕ چھُتھ کوٚرمُت، وعدٕ کر برابر۔ وعدٕ پھٕٹراوُن کوتاہ بوٚڑ بارٕ گۄناہ چھُ۔ ترٛیٚیِم عمل کٔر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ امانت آسہِ ژےٚ نِش یِوان تھاونہٕ، امانتس ٲسۍزیو نہٕ خیانت کران، امانت دٲری ہُنٛد کردار ہٲوزِ، جنت دی ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ژوٗرِم عمل کٔر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وغضوا ابصارکم، ییٚلہِ وتہِ آسکھ پکان، پنٕنۍ چشمہٕ ٲسۍ بۄن کُن کران۔ یہِ عمل کرکھ، جنت دی ذات ذوالجلال حضرت اللہ۔ پوٗنٛژِم عمل، وکفوا ایدیکم، ییٚلہِ پنٕنۍ اَتھٕ بچاوکھ کٲنٛسہِ تکلیف دِنہٕ نِش، پننہِ اَتھٕ سۭتۍ واتناوکھ نہٕ کٲنٛسہِ تکلیف، جنت دی ذات ذوالجلال حضرت اللہ۔ شیٚیِم عمل کٔرٕکھ بیان، واحفظوا فروجکم، پننِس شرمگاہس کٔرزِ حفاظت، جنت دی ذات ذوالجلال حضرت اللہ۔ صلح حدیبیہ، صلح گوٚو مشرکن تہٕ مسلمانن درمیان۔ گۄڈنیُک شرط آو صلحس تھاونہٕ، کیٛاہ؟ مسلمانو منٛز اگر کانٛہہ آسہِ یژھان مشرکن سۭتۍ یُن، سُہ ہیٚکہِ نہٕ رُکٲیِتھ، ہے محمد صلی اللہ علیہ وسلم۔ یہِ تھوٚو مُشرِکو شرط، مگر اگر تِمو کوٹھو منٛز کانٛہہ آسہِ یژھان مُسلمانن سۭتۍ گژھُن، سُہ نہ حظ چھُنہٕ تۄہہِ تسلیٖم کرُن، اے محمد صلی اللہ علیہ وسلم۔ صحیح بخاری 2731 کٔرزِ مطالعہ مُسلم۔ صلح چھُ لیکھان۔ گۄڈنیُک شرط آو یہِ لیکھنہٕ، مُشرِکن منٛز اگر کانٛہہ آسہِ یژھان مُسلمان بنُن، مُسلمان کرن أمِس تسلیٖم۔ تحریر لیکھان، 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 وُنہِ چھُ یہِ کمپلیٖٹ گژھنَے۔ زنجیرن پھسراے کران کران آو عظیم صحابی حضرت ابو جندل رضی اللہ تعالیٰ۔ دوٚپُن، از حظ وٲتۍ مےٚ واریاہ دۄہ کوٗشِش کران، بہٕ گوٚژھُس رِہا گژھُن، بہٕ گوٚژھُس آزاد گژھُن، مگر از میلیو موقعہٕ، بہٕ گوٚوُس قیدٕ منٛز رِہا۔ مےٚ نِکھ نا پانس سۭتۍ، اے محمد صلی اللہ علیہ وسلم۔ وُنہِ چھُ شرط لیوٚکھمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگرچہ تحریر، اگرچہ ایگریمنٹ ژےٚ غیر مسلمس سۭتۍ تہِ چھُتھ کوٚرمُت، مسلمان چھُنہٕ یہِ ایگریمنٹ پھٕٹراون وول آسان۔ عمر رضی اللہ تعالیٰ عنہ ووٚتھ، دوٚپُن، أسۍ چھِنا حقس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو جندل چھُ ودان، دپان، مےٚ حض چھُ قیدس منٛز عذاب، مےٚ حض ووت واریاہ کال یہِ سفر کران، مگر مےٚ نِیِو کانٛہہ گُنجٲیش چھنا، کانٛہہ وتھا کٔرۍتو پانس سۭتۍ نِتم یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو جندل گژھ واپس، وعدٕ کوٚر نا وُنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعدٕ خلاف گژھِ روزِ محشرس منٛز رسوا، اے مسلمان۔ یہِ ما وۄنۍ حنفی تہٕ اہل حدیث لڑٲے، یہِ ما مسلک لڑٲے۔ یہِ چھُ دیٖن، یہِ چھُ شریعت۔ شاباش، گۄڈٕنیُک کِبر، رسوا کرٮ۪س پروردگار۔ دوٚیِم وعدٕ خلافی، ضایع کرٮ۪س رب العالمین۔ ترٛیٚیِم ظلم، فرموکھ، الظلم ظلمات یوم القیامہ۔ ییٚمۍ تہِ کٲنٛسہِ پٮ۪ٹھ کُنہِ تہِ قٕسمُک ظُلم کوٚر، ظٲلِم آسن روزِ محشرس منٛز محشر چانہِ گٹہِ منٛز۔ اکھ گٔے ییٚتِچ انہِ گٔٹ، بیٛاکھ گٔے روزِ محشرٕچ انہِ گٔٹ، اے مسلمان۔ مومن کیٛاہ آسن؟ مومن آسن ونان، "ربنا اتمم لنا نورنا واغفر لنا۔" ربا، تِمن یی عملہِ مطابق نوٗر عطا کرنہٕ۔ کمن؟ مومنن۔ تِم آسن ونان، "ربا، اسہِ کر زیادٕ زیادٕ یہِ نوٗر عطا، سون یہِ نوٗر یہِ تھٲیزِ قٲیِم، اے سانہِ ربا، اسہِ کٔرزِ مغفرت۔" مگر یِم ظٲلِم کیٛاہ آسن؟ فرموکھ، "الظلم ظلمات یوم القیامہ۔" یِم آسن انہِ گٹہِ منٛز۔ ظُلم کٲنٛسہِ پٮ۪ٹھ آسٮ۪تھ کوٚرمُت، اے مسلمان۔ ژےٚ یِم تہِ ماتحت چھی، گرُک خاندار چھا، عیال چھی ماتحت، یہِ نہٕ ظُلم کرکھ۔ مرد چھُ خاندارن چھے ماتحت، یہِ نہٕ ظُلم کرکھ۔ مزوٗر چھی ماتحت، یہِ نہٕ ظُلم کرکھ۔ دفترس منٛز چھُکھ آفیسر، پنٕنۍ سبارڈِنیٹ چھی، یہِ نہٕ ظُلم کرکھ۔ اے مردا، اے مومنا، اے مسلمانا، کُنہِ جماعتُک زیُٹھ چھُکھ، کُنہِ ادارُک زیُٹھ چھُکھ، یِم ماتحت چھِ، یہِ نہٕ ظُلم کرکھ، اے مسلمان۔ عادل بٔنۍزِ عادل، انصاف اکھ کٔرۍزِ، اے مسلمان، انصاف کٔرۍزِ۔ فرمووُکھ، "من کان لہ مرأتان فمال الی احداہما۔" سُہ شخص ییٚمۍ نہٕ پننہِ خاندارنہِ سۭتۍ انصاف کوٚر، ییٚمۍ نہٕ پننہِ خاندارنہِ سۭتۍ عدل کوٚر، یعنی ظُلم کوٚرنس، روزِ محشر گژھِ برپا، فالج کرٮ۪س پروردگار۔ اللہ اکبر۔ بہٕ اوسُس تۄہہِ ماہِ رمضانس منٛز ونان، جنت کٮ۪ن مُشکن مطابق جنتٕچ خوشبو، اکھ روایت 40 عاماً، یعنی وُنہِ لگن 40 ؤری جنتس تانۍ واتنس، 40 ؤری برونٛٹھٕے چھُ جنتُک مُشک یِوان۔ بیٛاکھ روایت، صحیح روایت، 70 عاماً، یعنی 70 ؤری لگن جنتس تانۍ واتنس، ییٚتنسٕے آسہِ جنتُک مُشک یِوان۔ بیٛاکھ روایت، 100 عام، 100 ؤری لگن جنتس تانۍ پکنس، 100 ؤری برونٛٹھٕے آسہِ جنتُک مُشک یِوان۔ بیٛاکھ روایت چھِ 500 ؤری تہِ تہٕ 1000 ؤری تہِ، مگر تِم چھِ ضعیف، مگر 70 ؤری چھِ صحیح۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس صاحب کٲنٛسہِ پٮ۪ٹھ آو نگران بناونہٕ، زیُٹھ آو بناونہٕ، پتہٕ چھِس واریاہ ماتحت، پتہٕ چھُ یِمن ماتحتن پٮ۪ٹھ ظُلم کران، پتہٕ چھُنہٕ یِمن سۭتۍ انصاف کران۔ لم یجد رائحة الجنة، جنت گٔیے کتھا، جنتُک مُشک تہِ ہایس نہٕ پروردگار۔ زیُٹھ بنُن چھُنہٕ سہل آسان۔ یہِ چھِ سمجھان مےٚ کیٛاہ چھُ بنُن، مےٚ کیٛاہ منصب چھُ۔ ژٕ ہا بنیوکھ زیُٹھ، ژےٚ ہا چھی ماتحت واریاہ، یہِ نا کٲنٛسہِ چانہِ ذٔریعہٕ ظُلم گژھِ، یہِ نا عیالس ظُلم گژھِ، یہِ نا مول ٲسِتھ اولادن پٮ۪ٹھ ظُلم کرکھ، یہِ نا اولاد ٲسِتھ مٲلِس ماجہِ پٮ۪ٹھ ظُلم کرکھ۔ بیٛاکھ روایت، حرم اللہ علیہ الجنة، جنت چھُس حرام کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ نا ہمساین پٮ۪ٹھ آسکھ ظٲلِم بنیومُت۔ یہِ نا ہمسایس آسکھ ترٛایہِ کِنۍ وٕچھان، أمۍ أنیا نٔو گٲڑۍ کِنہٕ نہ۔ ہے، أچھو سۭتۍ ہا مورتھن پنُن ہمسایہِ۔ أچھو سۭتۍ وولتھن قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ پنُن ہمساے۔ پننیو نظرو سۭتۍ وٕچھ کوٚت واتنوتھن، جود کٔرۍ کٔرۍ کوٚت واتنوتھن۔ یُس نہٕ پننِس بٲے سُنٛد بنیو، یُس نہٕ پننٮ۪ن اولادن ہُنٛد بنیو، یُس نہٕ پننٮ۪ن ہمساین ہُنٛد بنیو، یہِ چھُ فلسطینٕچ فکر کران۔ اللہ، بنیومُت چچہِ فلسطینُک۔ ہتا ژٕ نہ پننِس ہمسایس سۭتۍ سیوٚد۔ ژےٚ آسہِ پنُن رشتہٕ دار تنگ کوٚرمُت۔ ژےٚ آسہِ پنُن سکھ بوے، خوٗنی بوے تنگ کوٚرمُت۔ ژےٚ آسہِ خوٗنی بٲیِس پٮ۪ٹھ ظُلُم کوٚرمُت۔ ژےٚ آسہِ پننہِ بیٚنہِ ہٕنٛز وراثت ہڑپ کٔرمٕژ۔ بیٚیہِ چھُکھ وَنان ہُمن خٲطرٕ کٔرِو دُعا۔ ژےٚ نہ چھُے حقٕے اَتھ بارس منٛز کتھ کرنس۔ ماجن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛدِ خٲطرٕ پیغام۔ یِم چھِنہ اَسہِ نٮ۪مازِ یِوان۔ صحابو کوٚر سوال، صحابو کوٚر سوال، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فلٲنۍ خاتوٗن چھَنہٕ حظ، سۄ حظ تیٖژاہ نٮ۪ماز پران، سۄ حظ تیٖژاہ عبادت کران، سۄ حظ تیوٗتاہ خٲرات کران، سۄ حظ مشہوٗر عبادتن منٛز، مگر تٔمِس ٲس اکھ غلطی، پننہِ ییٚمہِ زیٚیہِ سۭتۍ پننٮ۪ن ہمساین تکلیف واتناوان۔ فرمووُکھ، "هي في النار"، نارس کر داخل پروردگار۔ سۄ پٔرۍتن یِم نٮ۪ماز خانہ کعبس منٛز۔ سۄ پٔرۍتن یِم نٮ۪ماز مسجد نبویس منٛز۔ "هي في النار"، نارس کر داخل پروردگار۔ پنُن ہمسایگی یہِ کٔرِو سیوٚد مُسلمانو، پنٕنۍ بایی چارگی کٔرِو سیوٚدُے مُسلمان۔ ہتہٕ حظ بیٛاکھ خاتوٗن حظ کمٕے پہمتھ نٮ۪ماز پران، کمٕے پہمتھ خٲرات کران، مگر تٔمِس حظ چھُ اکھ خٲصیت اکھ، گرِ اگر کینٛہہ تہِ چھُ آسان، سۄ حظ چھِ تتھ چیٖزس زٕ حصہٕ کران، اکھ حصہٕ پننٮ۪ن ہمساین دِوان، بیٛاکھ حصہٕ پننِس عیالس دِوان۔ "هي في الجنة"، جنت دیُتُس پروردگار۔ وٕچھ دیٖن چھُ کیٛاہ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، ترمذی 1943 حدیث مبارک، ژھاوٕج کران ذبح، امہِ پتہٕ چھُ پننِس غلامس ونان، یہِ کرُن جل جل تیار، تیار کٔرِتھ غٲر مسلم چھُ ہمساے، أمِس واتنٲیزِ پنُن حصہٕ۔ ٹھیٖک حظ چھُ۔ ژھاوٕج آیہِ ذبح کرنہٕ، سُہ چھُ تیار کران۔ آو عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، ژھاوٕج گیا تیار، سیُن گوٚوا تیار، یہِ نعمت گیا تیار، یہِ بٲگراو۔ غٲر مسلم چھُ ہمساے، گۄڈٕ واتنٲیزِ تٔمِس پنُن حصہٕ۔ ترٛیٚیہِ لٹہِ یِوان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، غٲر مسلم چھُ ہمساے، گۄڈٕ واتنٲیزِ تٔمِسٕے پنُن حصہٕ۔ اللہ اکبر۔ اگر ہمساے غیر مسلم تہِ آسہِ، تیٚلہِ تہِ چھُ تُہُنٛد حق، اے مسلمان۔ اَوٕ موٗجوٗب چھُ صحیح بخاری چہِ روایت، ابو رافعہ رضی اللہ تعالیٰ عنہ۔ ابو رافعس اوس مکان کٕنُن، مکان اوس کٕنُن۔ اتھ چھِ نقد یِوان 500 درم، نقد، رٹ سا 500 درم، تراو سا مکان یلہٕ۔ یپٲرۍ چھُ یِوان حضرت سعد رضی اللہ تعالیٰ عنہ، مےٚ چھِ 400 درہم، نقد ہٮ۪کے نہٕ دِتھ، اِن انسٹالمنٹس۔ بہٕ دِمے انسٹالمنٹن منٛز، اکے ساتہٕ ہٮ۪کہٕ نہٕ دِتھ۔ ابو رافعہ چھُ پنُن مکان کٕنان کٔمِس؟ حضرت سعد رضی اللہ تعالیٰ عنہس۔ ابو رافعہ، یہِ کیٛاہ کوٚرُتھ؟ ژےٚ 500 درہم ٲسی نقد دِوان۔ دوٚپُن، ہے، بوٗزِو سا، لولا انی سمعت رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ مےٚ بوٗزمُت آسہِ ہا از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم یقول الجار احق بالسیف۔ تِمو چھُ بیان کوٚرمُت، ہمسایہِ چھُ زیادٕ حقدار آسان تُہنٛدٮ۪ن چیٖزن ہُنٛد، اوے موٗجوٗب چھُ صرف 400 درہمن یہِ مکان کٕنان حضرت ابو رافعہ رضی اللہ تعالیٰ۔ یہِ چھِ ہمسایہِ گٔری۔ یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ رشتہٕ دارن سۭتۍ ظُلُم، لۄکٹٮ۪ن سۭتۍ ظُلُم، بُزرگن سۭتۍ ظُلُم، فرمووُکھ روزِ محشرس منٛز۔ جنتٕچ گٔیے کتھا، جنتُک مُشُک تہِ ہایس نہٕ پروردگار۔ بیٛاکھ عمل مُسلمانو۔ فرمووُکھ، یُس پنٕنۍ ولدیت آسہِ بدلاوان، تٔمِس مُتعلق کیٛاہ کوٚر بیان جناب محمد رسول اللہ؟ صلی اللہ علیہ وسلم۔ فرمووُکھ، من ادعى إلى غير أبيه لم ير رائحة الجنة۔ فرمووُکھ، یُس پنٕنۍ ولدیت آسہِ بدلاوان، پنُن مول پنُن آسہِ بدل کٲنٛسہِ خٲطرٕ منسوٗب کران، دپان آسہِ، فلٲنۍ چھُ مول، فلٲنۍ سُنٛد اولاد چھُس، فرمووُکھ، جنتُک مُشُک ہایس نہٕ پروردگار۔ اَسہِ چھُ سہل باسان، ہے، یہِ کُہُنٛد نیٚچوٗ؟ تَلہٕ لیکھُس حض عبدالخالق۔ اَتھ کیٛاہ چھُ؟ چٔنٛدۍ چھِ بناوٕنۍ، لیکھُس حض، یہِ چھُ فلٲنۍ سُنٛد۔ اَتہِ میلہِ زیادَے پہمتھ، ہا؟ پنٕنۍ ولدیت بدلاون والہِ۔ فرمووُکھ، حالانکہ جنتُک مُشُک آسہِ کتٮ۪ن؟ 70 ؤری برونٛہہ یِوان، جنتٕچ گٔیے کتھا۔ یہِ جنتُک مُشُک تہِ ہایس نہٕ پروردگار پنٕنۍ ولدیت بدلاون والہِ۔ اَوٕ موٗجوٗب چھُ شریعتس منٛز منٛگتہٕ ہٮ۪کو أنِتھ، مگر ولدیت ہٮ۪کوس نہٕ بدلٲوِتھ۔ ولدیت تھاوُس پنٕنۍ برقرار، اے مسلمان۔ تتہِ اوس اکھ عظیٖم صحابی حضرت زید بن حارثہ رضی اللہ تعالیٰ۔ یُس لۄکُٹ بچہٕ اوس، پتہٕ ییٚلہِ ماجہِ کوٚر چکرس پانس سۭتۍ، ییٚلہِ أہنٛز تاریخ پرو، سیرت پرو، ڈاکوو کوٚر حملہٕ، حملس دوران آو یہِ بچہٕ کِڈنیپ کرنہٕ۔ تِمن دۄہن اوس بچن ہُنٛد یِوان کارٕبار کرنہٕ، پتہٕ آو یہِ بچہٕ بازارِ عکاظہس منٛز کٕننہٕ۔ حضرت زید بن حارثہ رضی اللہ تعالیٰ بازارِ عکاظہس منٛز چھُ أمِس مٔلۍ ہٮ۪وان حضرت حکیم بن حزام رضی اللہ تعالیٰ۔ یہِ گوٚو باپتر حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہس۔ أمۍ دیُت یہِ غلام، یہِ بچہٕ کٔمِس؟ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہس۔ پتہٕ ییٚلہِ اُمت چہِ ماجہِ نکاح سپدیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ دیُتُن یِہوے زید بن حارثہ تحفتاً جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زید بن حارثہس اوس رچھان یوٗتاہ رسول کریم صلی اللہ علیہ وسلم، یہاں تک کہ زید بن حارثہس ٲسۍ پتہٕ لُکھ ونان زید بن محمد صلی اللہ علیہ، یعنی محمد صلی اللہ علیہ وسلم سُنٛد نیٚچوٗ۔ ییٚمِس بچپنس منٛزٕے صحبت میلے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ أہنٛدٮ۪ن گرِکٮ۪ن لٔج پتہ، زید چھُ فلٲنۍ صاحبس نِش، فلٲنۍ سٕنٛدِس گرس منٛز، وُنہِ اوس نبوتُک اعلان کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زید سُنٛد مول چھُ یِوان، پیٚتٕر چھُ یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اے عبدالمطلب سٕنٛدیو اولادو، اے محمد صلی اللہ علیہ وسلم، تُہۍ چھِو رب سٕنٛدۍ ہمساے، تُہۍ چھِو رب سٕنٛدِ گرٕکۍ ہمساے، تُہۍ چھِو مظلوٗمن یٲری کران، تُہۍ چھِو مظلوٗمن ہُنٛد بوزان۔ سون تہِ بوٗزتو اے محمد صلی اللہ علیہ وسلم۔ اسہِ حض بوٗزمُت تُہۍ چھِو مہمانن مہمان نوٲزی کران، تُہنٛدِ گرِ چھُنہٕ کٕہٕنۍ تہِ خٲلی نیران، تُہنٛد یہِ خاندان حض واریاہ مشہوٗر۔ مےٚ حض چھِ التجا، مےٚ چھُ تیوٗتاہ مال اوٚنمُت پانس سۭتۍ، یہِ سورُے مال دِمہوے، مگر اسہِ دِتن پنُن نیٚچوٗ واپس اے محمد صلی اللہ علیہ۔ یورٕ چھُ جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس نیٚچوٗ؟ ناو کیٛاہ چھُس؟ ہتہٕ زید بن حارثہ چھُنہٕ حض سون اولاد اے محمد صلی اللہ علیہ وسلم۔ دوٚپُن، یہِ چھا تُہُنٛد اولاد؟ مال گوٚوٕ تۄہے، مےٚ چھُنہٕ مال ضروٗرت کینٛہہ۔ فدیہِ گوٚو تۄہے۔ زید انہون بُلٲوِتھ۔ اگر سُہ رٲضی اوس تۄہہِ سۭتۍ گژھنہٕ خٲطرٕ، بہٕ ترٛاوَن یَلہٕ، مےٚ چھُنہٕ مال ضروٗرت۔ زید بن حارثہ اوٚن بُلٲوِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زید گوٚبرا، نۄم چھیکھا پرزناوان؟ ونان حض، یہِ گوٚو مول، یہِ چھُم پیٚتٕر اے محمد صلی اللہ علیہ وسلم۔ یِم حض چھِم پنٕنۍ۔ فرموو زید، گژھ، بہٕ چھُسے اختیار دِوان۔ خۄشے گژھی، نیر گژھ پننِس مٲلِس سۭتۍ، گژھ پننِس پیٚترس سۭتۍ۔ چھُکھ رٲضۍ؟ بہٕ نہ حض ترٛاوَتھ نہٕ، اے محمد صلی اللہ علیہ۔ مول چھُ دُتکاران، مول چھُ ڈان ڈپٹ کران، اے میانہِ گۄمراہ، ژٕ چھُکھا غۄلٲمی ہٕنٛز زندگی پسند کران؟ ترٛاوُن یَلہٕ یہِ گرٕ، ترٛاوُن یَلہٕ محمد صلی اللہ علیہ وسلم۔ حالانکہ نبوتُک اعلان کرنے محمد صلی اللہ علیہ وسلم۔ اے میانہِ مالیا، مےٚ توٚگ تہِ پرزناوُن، یہِ نہٕ لُکن توٚگ پرزناوُن، اے میانہِ ابا جان، بہٕ ہٮ۪کن نہٕ ترٛٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بالفاظ دیگر کوٚرُن اعلان۔ کیٛاہ؟ دوٚپُن، گژھو سیراب دۄشوٕنی عالمن منٛز۔ اگر یژھان چھُکھ دُنیاہس منٛز تہِ کامیاب گژھُن، آخرتس منٛز تہِ کامیاب گژھُن، گژھو سیراب دۄشوٕنی عالمن منٛز۔ چمو تیٚلہِ ترٛیش از جویے محمد صلی اللہ علیہ۔ تیٚلہِ چھے تٔتھۍ ناگس ترٛیش چیٚنۍ، ییٚمہِ ناگُک آگُر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانٕکۍ مسٲیِل سپدن حل بیک دم۔ کۭتیاہ مسٲیِل چھِ دُنیاہس منٛز؟ کۭتیاہ فتنہٕ چھِ دُنیاہس منٛز؟ یِمن چھُ علاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانٕکۍ مسٲیِل سپدن حل بیک دم۔ ؤلِو سٲری گژھو سویے محمد صلی اللہ علیہ۔ بیٚیہِ سون تمنا، کھسن زیوِ پٮ۪ٹھ دروٗدا یا الہی، کھسن زیوِ پٮ۪ٹھ دروٗدا یا الہی۔ وُچھن ییٚلہِ در لحد رویے محمد صلی اللہ علیہ وسلم۔ زید گژھ پننِس مٲلِس سۭتۍ، دوٚپُن، نہ حض، بہٕ نہ حض ترٛاوٕ نہٕ چٲنۍ صحبت، اے محمد صلی اللہ علیہ وسلم۔ نرِ چھُس تھپھ کران رسول اللہ صلی اللہ علیہ وسلم۔ خانہ کعبہ کِس صحنس منٛز، اے عرب کیو، اے مکہ کیو، اے قریشو، أزکہِ پٮ۪ٹھ گوٚو أمِس ناو زید بن محمد صلی اللہ علیہ وسلم۔ پتہٕ گٔے سورہ احزابٕچ سۄ آیت نٲزِل۔ تیٖتِس کالس ٲسۍ أسۍ ونان زید بن محمد، یہِ دَریو ناو۔ پتہٕ گٔے سورہ احزابٕچ یہِ پوٗنٛژِم آیت نٲزِل، ادعوہم لآبائہم۔ یِمن ٲسِو حض پننٮ۪ن مالٮ۪ن کُنُے منسوٗب کران، اے محمد صلی اللہ علیہ۔ پتہٕ کوٚر اعلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو أمِس ناو زید بن حارثہ واپس رضی اللہ تعالیٰ عنہ۔ ولدیت ہٮ۪کو نہٕ بدلٲیِتھ۔ ییٚمۍ تہِ ولدیت بدلٲو، فرموو، جنتٕچ گٔے کتھا، جنتُک مُشُک یُس 70 ؤری برونٛہہ آسہِ یِوان، جنتُک مُشُک تہِ ہایس نہٕ پروردگار۔ پوٗنٛژِم عمل تھٲیزِ یاد مُسلمان، ییٚمۍ ذِمیَس پٮ۪ٹھ کوٚر ظُلُم، ییٚمۍ ذِمی کوٚر قتل، ذِمی کُس گوٚو؟ سُہ غیر مُسلِم یُس مُسلمانن ہٕنٛدِس علاقس منٛز آسہِ۔ مُسلمان ونان، أسۍ دِموے تحفظ، سانہِ ذٔریعہٕ واتی نہٕ کٕہٕنۍ نۄقصان۔ مگر مسلمان سٕنٛدِ ذٔریعہٕ گوٚو اکھ ذمی قتل۔ نبی بیان کران صلی اللہ علیہ وسلم، "من قتل نفسا معاہدا لم یرح رائحة الجنة"، جنتُک مُشُک تہِ ہایی نہٕ پروردگار۔ یہِ چھُ اسلامُک پیغام۔ شریعتس منٛز، سٲنِس دیٖنس منٛز چھُنہٕ دہشت گردی کٕہٕنۍ تہِ جاے۔ کٕہٕنۍ تہِ جاے۔ ییٚمۍ تہِ غیر مسلم قتل کوٚر، ذمی قتل کوٚر، ییٚمِس سۭتۍ معاہدٕ اوس گوٚمُت، سانہِ ذٔریعہٕ چھُے ژےٚ تحفظ۔ فرمووُکھ، جنتٕچ گٔے کتھا، جنتُک مُشُک تہِ ہایس نہٕ پروردگار۔ بیاکھ عمل تھٲیِو یاد، "ایما امرأة سألت زوجها طلاقا"، سۄ خاتوٗن یۄس بار بار آسہِ اصرار کران پننِس خاندارس، "مےٚ دِ طلاق"، أمِس نہٕ مٲلِس ماجہِ سۭتۍ کانٛہہ برابردی، أمِس نہٕ ہشہِ تہٕ ہیہَر بابس سۭتۍ برابردی، یہِ چھِ ونان خاندارس، "یا گٔیی تِم، نتہٕ گٔے سے بہٕ۔" یہِ چھِ بار بار ونان خاندارس، "یا گوٚوُے مول موج، نتہٕ گٔے سے بہٕ۔ یا گوٚوُے پنُن بوے بیٚنہِ، نتہٕ گٔے سے بہٕ۔" یہِ چھِ بار بار خاندارس اصرار کران۔ اے، سٲنۍ گرٕ کیازِ گٔے تباہ؟ سانٮ۪ن گرن منٛز کیازِ مۄکلیو سکوٗن، اے مسلمان؟ خاتوٗن یۄس بار بار آسہِ خاندارس ونان، "ہے، مےٚ دِ طلاق، مےٚ دِ طلاق۔" طلاق ڈِمانڈ کرن واجٮ۪ن خاتوٗن فرمووُکھ، جنتُک مُشُک تہِ ہایس نہٕ پروردگار۔ شریعتن کٔرۍ أکِس خاندار سٕنٛدۍ تہِ حقوٗق بیان، أکِس خاتوٗن ہٕنٛدۍ تہِ حقوٗق بیان۔ اور تتہِ ٲسۍ یِوان صاحب صٲب، تتہِ آسہٕ یِوان صاحب صٲبن ہٕنٛز کورِ، کورِ آسہٕ یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ حض کرو نکاح، مےٚ کیٛاہ حض پننِس خاندار سٕنٛدۍ حقوٗق یا رسول اللہ صلی اللہ علیہ وسلم؟ ژوٚٹ جواب، سُے چھُ چون جنت، سُے چھُ چون جہنم۔ اللہ اکبر۔ سُے چھُ چون جنت، سُے چھُ چون جہنم۔ امہِ کھۄتہٕ بٔڑ کیٛاہ دلیل آسہِ؟ أمِس خاتوٗنہِ ہٕنٛز عبادت کِتھ کٔنۍ کرِ قبوٗل حضرت اللہ جل شانہ؟ أمِس پنُن خاندار چھُ ناراض، أمِس پنُن مجازی خدا چھُ ناراض، کِتھ کٔنۍ کرِ تُہنٛز عبادت قبوٗل ذات ذوالجلال حضرت اللہ جل شانہ؟ معموٗلی کینٛہہ لڑٲے گژھان، ہے، دِ سا مےٚ طلاق، ترٛاو سا مےٚ یَلہٕ، کر سا مےٚ آزاد۔ کتھ چھنہٕ کِہیٖنۍ آسان، مگر تُہۍ چھِو یہِ کوٚت چھِ واتان، اے مسلمان؟ أمِس خاتوٗنہِ متعلق جنت أمِس پٮ۪ٹھ حرام۔ اور ٲخری چیٖز مسلمانو یُس اَسہِ یاد چھُ تھاوُن، سُہ شخص من تعلم علما مما یبتغی، سُہ شخص یُس علمِ دیٖن کرِ حٲصِل، یُس حٲصِل اوس کرُن رۄب سٕنٛدِ رضا خٲطرٕ، مگر یہِ کمہِ خٲطرٕ حٲصِل کران؟ اے، دُنیا گوٚژھ میلُن، فالوور گژھن بڑٕنۍ، لایک تہِ گژھن یِنۍ، کمنٹ تہِ گژھن یِنۍ، پتہٕ پتہٕ صٲب گژھن واریاہ آسٕنۍ، مال تہِ گژھن واریاہ ترٛاوٕنۍ، مال تہِ گوٚژھ واریاہ میلُن۔ جنت گٔیے کتھا، جنتُک مُشک تہِ ہایس نہٕ پروردگار۔ ہے، تٔمِس حض تِژھ قرات، ہے، تٔمِس حض تیوٗتاہ علم، ہے، تٔمِس حض تیٖژاہ ڈگری، ہے، تٔمۍ حض ییٖتیٛاہن ؤرین پوٚرمُت، ہے، سُہ حض چھُ ییٚمہِ آیہِ جواب دِوان۔ ہے، یہِ چھُ بس دُنیا کماونہٕ خٲطرٕ۔ جنت گٔیے کتھا، جنتُک مُشک تہِ ہایس نہٕ پروردگار، بلکہ ابو ہریرہ بیان کران رضی اللہ تعالیٰ عنہ، نبی چھُم بیان کران صلی اللہ علیہ وسلم، ییٚمہِ آیہِ زانوِ مبارکس ٹاس ترٲیِتھ، ابو ہریرہ، بوزان چھُکھا؟ جہنمس ہیوراری پروردگار یِموٕے عالمو سۭتۍ۔ بیٚیہِ تہِ چھِ کینٛہہ عملو مسلمانو، الغرض مقصد یِہوٚے، خطبُک لُبِ لُباب چھُ یِہوٚے۔ یِم چھِ تِم عملہٕ، سورُے گژھِ تیٚلہِ ضایع، اللہ تعالیٰ دِیِن اَسہِ نجات، تیٚلہِ گژھِ سورُے ضایع۔ یِم چھِ تِم عملہٕ یِمو سۭتۍ أکِس مومنس، أکِس بندس، أکِس بنی آدمس جنت چہِ اَمہِ عظیٖم نعمت نِش کرٮ۪س محروم پروردگار۔ رۄب دِیِن یتھ جماعتس نجات، رۄب دِیِن یتھ جماعتس نجات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔